الشيطان الرجيم. بسم الله الرحمن الرحيم. ويسألونك عن المحيض، قل هو أذى فاعتزلوا النساء في المحيض ولا تقربوهن حتى يطهرن، فإذا تطهرن فأتوهن من حيث أمركم الله، إن الله يحب التوابين ويحب المتطهرين. نساؤكم حرث لكم فأتوا حرثكم أنى شئتم وقدموا لأنفسكم واتقوا الله واعلموا أنكم ملاقوه وبشر المؤمنين. ولا تجعلوا الله عرضة لأيمانكم أن تبروا وتتقوا وتصلحوا بين الناس والله سميع عليم. صدق الله العظيم. یہ سورۃ البقرہ کی درس تفسیر کے سلسلے میں اس وقت ہم نے آیت نمبر 222 سے لے کر 224، 222 سے لے کر 224 تک ہم نے تلاوت کی۔ اس میں اللہ تعالیٰ ارشاد فرما رہے ہیں اور آپ سے سوال کرتے ہیں حیض کے متعلق۔ آپ کہہ دیجئے کہ وہ گندگی ہے، تو آپ علیحدہ رہیے بیویوں سے حیض کی حالت میں، اور ان کے قریب نہ جائیے یہاں تک کہ وہ پاک ہو جائیں۔ پھر جب وہ پاک ہو جائیں تو تم آؤ جہاں سے اللہ نے تمہیں حکم کیا ہے۔ بے شک اللہ محبت رکھتے ہیں توبہ کرنے والوں سے، اور اللہ محبت رکھتے ہیں پاک صاف رہنے والوں سے۔ تمہاری بیویاں تمہاری کھیتی ہیں، تو آؤ تم اپنی کھیتی میں جہاں سے تم چاہو، اور بھیجو اپنے لیے تم آگے کو، اور اللہ سے ڈرتے رہو، اور یہ تم جان لو کہ بے شک تمہیں اللہ سے ملنا ہے۔ اور ایمان والوں کو خوشخبری دے دیجیے، اور نہ بناؤ تم اللہ کو نشانہ اپنی قسموں کا، یعنی اللہ کے نام کو، کہ تم نیک بن جاؤ اور تقویٰدار ہو جاؤ اور صلاح کراؤ لوگوں کے درمیان۔ اور اللہ بڑے سننے والے اور بڑے جاننے والے ہیں۔ یہاں پر جو مسئلہ ہے، پہلا جو حیض کا ہے مسئلہ، تو حیض چھِ تَتھ خوٗنَس وَنان یُس پرٛٮ۪تھ کٲنٛسہِ زَنہِ بالغ گژھنہٕ پَتہٕ یِوان چھُ۔ اَمِکۍ چھِ شریعتَس منٛز کینٛہہ احکام آسان کہِ ییٚمہِ ساتَن یہِ حیض شروٗع چھُ گژھان، اَمیُک پیٖریڈ یُس چھُ آسان، سُہ چھُ کم از کم 3 دۄہَن روزان، تہٕ زیادٕ کھۄتہٕ زیادٕ چھُ سُہ 10 دۄہَن روزان۔ یِتھَے پٲٹھۍ چھِ نِفاس آسان، بَچہٕ پٲدٕ گژھنہٕ پَتہٕ، تَتھ چھِنہٕ کم از کم کانٛہہ مُدت کۭتِس کالَس چھِ، البتہ زیادٕ کھۄتہٕ زیادٕ چھِ سُہ 40 دۄہَن یِوان۔ کٲنٛسہِ چھِنہٕ یِوان تہِ کینٛہہ۔ تہٕ اَتھ منٛز چھِ نٮ۪ماز گژھان معاف، نٮ۪ماز چھِنہٕ آسان پَرٕنۍ کینٛہہ۔ البتہ روزَن ہُنٛد یُس چھُ، سُہ چھُ أمِس اِجازت یِوان دِنہٕ کہِ اَتھ حالتَس منٛز ہیٚکہِ سُہ روزٕ ترٛٲیِتھ، البتہ روزٕ چھُس نہٕ معاف کینٛہہ تہِ۔ ییٚمہِ ساتَن تَس یہِ حظ یہِ سُہ پاک گژھِ، صاف گژھِ، تَمہِ ساتَن بَرِ سُہ روزَن قضا۔ یِتھَے پٲٹھۍ حالتِ حیضَس منٛز چھُنہٕ تِلاوتِ کلام اللہ شریف کَرُن تہِ جٲیِز کینٛہہ، تِلاوتِ کلام اللہ شریف تہِ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ یِتھَے پٲٹھۍ کعبۃ اللہ طواف تہِ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ تہِ۔ لہذا یِم احکامات یِم چھِ، یِہُنٛد گژھِ خیال تھاوُن۔ وۄنۍ چھُ کٲنٛسہِ زَن اوس روزٕ تھوٚومُت، پَتہٕ گوٚو أمِس یہِ حیض شروٗع، یہِ کیٛاہ کَرِ؟ یہِ ہیٚکہِ نہٕ روزٕ ژھٹرٲیِتھ، البتہ کھیٚیہِ چیٚیہِ نہٕ ساروِیَن تھی تہِ کینٛہہ، الگ کُنہِ جایہِ پوشیٖدٕ طور گژھِ یہِ کھٮ۪ن چٮ۪نٕچ عمل کَرٕنۍ۔ ساروِیَن تھی گژھِ نہٕ کھیٚنۍ کینٛہہ، کیٛازِ اَمہِ سۭتۍ چھُ ماہِ مُبارکُک یُس تقدس چھُ، سُہ چھُ پامال گژھان، اور ماہِ مُبارکس کِس تقدسس تہٕ تَتھ سۭتۍ تَمہِ کِس احترامس چھِ خلاف ورزی گژھان۔ تہٕ فرماوان رب، فاعتزلوا النساء، یِتھَے پٲٹھۍ بٲژَن چھُنہٕ اَتھ صوٗرتَس منٛز نَکھ نزدیٖک کَرُن تہِ جٲیِز کینٛہہ تہِ، تا آں کہِ تِم گژھن پاک۔ وۄنۍ پاک سُہ چھُ پَتہٕ زیادٕ کھۄتہٕ زیادٕ ہیٚکہِ 10 دۄہَن گٔژھِتھ، کم سے کم 3 دۄہن۔ اگر 3 دۄہن کمٕے آو، سُہ آسہِ نہٕ حیض کینٛہہ۔ یِتھَے پٲٹھۍ 10 دۄہہِ علاوٕ یُس آسہِ، 10 دۄہن تام روزِ أمِس نماز معاف، تِمن دۄہن ہیٚکہِ روزٕ تہِ تھٲوِتھ کینٛہہ تہِ، تَمہِ علاوٕ چھِ نماز تہِ پَرٕنۍ، روزٕ تہِ چھِس دَرٕنۍ۔ وۄنۍ کٲنٛسہِ چھُ پَنُن عادت آسان، تٔمِس چھِ 7نٕے دۄہَن یِوان، کٲنٛسہِ چھِ 8نٕے دۄہَن یِوان، کٲنٛسہِ چھِ 5نٕے دۄہَن یِوان۔ لہذا تٔمِس یوٗتاہ پَنُن عادت چھُ، تیٖتی دۄہ یِن شُمار کرنہٕ، تٔتھۍ منٛز ہیٚکہِ تَس نماز معاف گٔژھِتھ اور روزُن باسہِ، کَرِ قضا، باقٕے چھُس نہٕ معاف کِہیٖنۍ تہِ۔ تہٕ اَتھ منٛز کیٛاہ کیٛاہ چھُ حرام گژھان؟ نماز پَرٕنۍ، تِلاوتِ کلام اللہ شریف کَرُن، روزٕ تھاوُن، بٲژَن دۄن پانہٕ ؤنۍ نَکھٕ نزدیٖک کَرُن، یِم چیٖز چھِ۔ یِتھَے پٲٹھۍ خانہ کعبُک طواف کَرُن، یِم تمام چیٖز چھِ اَتھ منٛز حرام گژھان، یِم چھِنہٕ کَرٕنۍ جٲیِز کِہیٖنۍ تہِ۔ پَتہٕ چھُ رۄب فرماوان، فَإِذَا، ییٚمہِ ساتہٕ تِم پاک گژھن، پَتہٕ چھِ یِم سارے چیٖز بیٚیہِ حلال گژھان، اللہ تعالیٰ چھُ حُکُم دِوان، کینٛہہ چھُنہٕ پَرواے۔ پَتہٕ چھُ اللہ تعالیٰ سُنٛد محبت کِتھ کٔنۍ ہیٚکہِ اَسہِ نصیٖب گٔژھِتھ؟ خۄداے چھُ وَنان، میون محبت تۄہہِ کِتھ کٔنۍ میلہِ؟ آپ کو میری محبت کیسے ملے گی؟ آپ میرے محبوب کیسے بن جاؤ گے؟ تَمہِ خٲطرٕ چھُ اَسہِ توبہٕ کَرُن، اللہ تعالیٰ ہَس معٲفی منٛگٕنۍ پنٛنٮ۪ن گۄناہَن۔ صُبحٲے شامَس بٲگۍ، وَبِالْأَسْحَارِ هُمْ يَسْتَغْفِرُونَ، صُبحٲے بٲگۍ چھِ آسان تِم استغفار کَران۔ یَتھ ماہِ مُبارکَس منٛز کَرو أسۍ یہِ عزمِ مصمم، پوٗرٕ اِرادٕ کَرو کہِ اِنشاء اللہ أسۍ آسو نہٕ وۄنۍ گۄناہ کَران کِہیٖنۍ۔ پٔتمٮ۪ن گۄناہَن ہٮ۪مو سارنٕے معٲفی اللہ تعالیٰ۔ خبر بیٛاکھ ما آسہِ آمُت، کُس آسہِ زیادٕ، کُس آسہِ نہٕ کینٛہہ تہِ۔ لہذا تَمہِ برونٛٹھ برونٛٹھ ژھٕنو أسۍ پَنُن پان چھٔکِتھ تہٕ چھٔلِتھ خۄداے سٕنٛدِس بارگاہہِ اور تَسٕنٛدِس دربارَس لایق بَنٲیِتھ۔ یِتھَے پٲٹھۍ پاک صاف روزُن واریاہ۔ پاک صاف روزُن مطلب کیٛاہ گوٚو؟ اِنسان سُنٛد دِل گژھِ حسدٕ نِش، بغضہٕ نِش، کیٖنہٕ نِش، تکبر نِش، عُجب نِش پاک آسُن۔ اور یِتھَے پٲٹھۍ کُفر شرک نِش، بُرٕ عقایدو نِش، بدعاتو نِش گژھِ اِنسان سُنٛد أنٛدروٗن پاک تہٕ صاف آسُن۔ یہِ گٔے أنٛدروٗنی پٲکی۔ نیٚبرِم پٲکی کیٛاہ چھےٚ؟ اِنسان گژھِ باوضوٗ تہِ آسُن نمازِ وِزِ، اور یِتھ پٲٹھۍ ییٚمہِ ساتہٕ غسل کھسہِ، تَمہِ ساتہٕ گژھِ أمِس غسل تہِ، یہِ حظ یہِ، غسلُک تہِ خیال آسُن، غسل تہِ گژھِ، باغسل گژھِ آسُن۔ یِتھَے پٲٹھۍ پِشاب کَرٕنۍ وِزِ میٚژ ٹھیٖک پٲٹھۍ، پَلوَن ما لارُن چھِکھ، پِشاب ما لارِ، پَلو ما گژھن ناپاک، یہِ چھِ ظٲہری تہٕ پٲکی تہٕ باطنی پٲکی ہُنٛد اہتمام کَرُن۔ یِم لوٗکھ یِتھ پٲٹھۍ کَران چھِ، خۄداے چھُ وَنان، بہٕ کیٛاہ چھُس؟ بہٕ چھُس یِمَن سۭتۍ محبت تھاوان، بہٕ چھُس یِمَن سۭتۍ محبت تھاوان۔ پَتہٕ ووٚنُکھ کہِ تُہٕنٛز خانداری یِم چھِ، تِم چھِ تُہٕنٛز کھیت۔ اور کھیت یُس آسان چھُ، یہِ چھُ آسان یہِ حظ یہِ اِنسان سٕنٛز مِلکیت، اِنسان چھُ ہٮ۪کان تَمہِ منٛز فصل حٲصِل کٔرِتھ۔ یِتھَے پٲٹھۍ نِکاحُک یُس مقصد آسان چھُ، اَمیُک مقصد چھُ آسان یہِ کہِ اِنسان گژھِ، اِنسان سُنٛد یہِ حظ یہِ، یُس ایٖمان چھُ، یہِ گژھِ محفوٗظ روزُن، أمۍ سُنٛد کِردار، أمۍ سُنٛد کریکٹر گژھِ محفوٗظ روزُن، أمۍ سٕنٛز ستر جاے گژھِ محفوٗظ روزٕنۍ، کانٛہہ گۄناہ گژھِ نہٕ تَمہِ سۭتۍ گژھُن کینٛہہ۔ بیٚیہِ تَمہِ منٛز چھُ فصل یِوان حٲصِل کرنہٕ۔ یِتھَے پٲٹھۍ نِکاح پَتہٕ چھُ اللہ تبارک و تعالیٰ نِکاح کہِ برکت چھِ اللہ تعالیٰ اِنسانَس اولادِ صالح۔ یہِ چھِ نِکاحُک یہِ اَکھ نعمت اَکھ، ییٚمہِ سۭتۍ اولاد تہِ چھُ اللہ تعالیٰ سوزان۔ بیٚیہِ فرموو خۄداے سُنٛد ناو ٲسۍزیو نہٕ تُہۍ نِشان بَناوان کینٛہہ۔ پرٛٮ۪تھ ساتہٕ گژھن نہٕ خۄداے سٕنٛز قسم ہاوٕنۍ کینٛہہ۔ ژۄچَن ہٕنٛدۍ پٲٹھۍ گژھِ نہٕ خۄداے سُنٛد ناو کھیوٚن کینٛہہ۔ واللہ باللہ پرٛٮ۪تھ کُنہِ کَتھِ پٮ۪ٹھ، پیٖنٛتِس پیٖنٛتِس پٮ۪ٹھ۔ نہ، خۄداے سُنٛد ناو چھُنہٕ یوٗتاہ سَستہٕ کینٛہہ۔ نہ، فرموو، من کان منکم حالفا فلیحلف باللہ۔ مجبوٗری چھِنہٕ قسم کھٮ۪نَس۔ البتہ کُنہِ ساتہٕ مجبوٗری آسہِ، سُہ کیٛاہ گژھِ؟ خۄداے سُنٛد قسم ہاوُن۔ بیٚیہِ گژھِ نہٕ غیر اللہ سُنٛد قسم ہاوُن کینٛہہ۔ فرموو، من حلف بغیر اللہ فقد اشرک۔ ییٚمۍ غیر اللہ سُنٛد قسم کھیوٚو، تٔمۍ کوٚر شرک۔ اللہ تعالیٰ دِیِن اَسہِ عمل۔